فرمووُکھ، وقتا واتہِ، ژٕ بنہکھ خرٕچ کرن وول، ژٕ دِکھ یورٕ زکوٰۃ، ژٕ دِکھ یورٕ کٲنٛسہِ کینٛہہ، مگر رٹن وول آسہِ نہٕ۔ اس لیے بن ژھانڈن وول، اس لیے بن ژھانڈن وول۔ اگر نہٕ بنیوکھ، رب فرماوان، عزت تہِ کریاومے عطا، آبرو تہِ کریاومے عطا، مال تہِ کریاومے عطا۔ مونُتھ ما؟ أکِس سایڈس ترٛوومے ماہِ رمضان سٕے اندر ڈوٹھ، ربا تِمن تہِ کر یٲری پنٕنۍ۔ أکِس سایڈس تُلُم واو، ژوٗنٛٹھ پیٚیہِ پانے پتھر، مگر یِہُس دیُتمے ژےٚ مول۔ أکِس پیٹہِ کرِمے زٕ پیٹہِ عطا، مگر خریدارٕے چھُے نہٕ سوزان پروردگار۔ 1000 پیٹہِ پتھر، 12000 پیٹہِ پتھر، 20000 پیٹہِ باغن اندر، باردانٕے نہٕ کُنہِ۔ مسلمان پریشان، دپان ریٹھٕے چھنہٕ، 500، 400۔ مسلمانن ونان دلیل کیٛاہ؟ مسلمان ونان فلٲنۍ کنٹری ہُنٛد آو مال، فستٲنۍ مُلکُک آو مال، فلٲنۍ چیٖز گوٚو، فستٲنۍ چیٖز گوٚو۔ رب فرماوان، نا، یہِ نا چھِ اصل دلیل۔ دلیل کیٛاہ چھِ میانہِ پروردگارا؟ رب فرماوان، یہِ چھُ میٲنِس دستِ قدرتس تام۔ ییٚلہِ تُہۍ بُتھ پھِرن وول بنیوٕ، ییٚلہِ تُہۍ جھگڑٕ کرن وٲلۍ بنیوٕ، ییٚلہِ تُہۍ روگردان بنیوٕ، ییٚلہِ تُہۍ میٲنِس عذابس دوٗر ژلن وٲلۍ بنیوٕ، رب فرماوان، مال تہِ تھوٚومو سلامت، مال تہِ کوٚرمو واریاہ عطا، مگر تُہنٛدِس مالس اوسُس آسان خریدار بہٕ، خریدارٕے ییٖوٕ نہٕ، بہٕ وٕچھ کوٚت نِیِو۔ اللہ اکبر، اللہ۔ وتعز من تشاء وتذل من تشاء۔ رب فرماوان، عزت دِژاوٕے مےٚ، مگر بے عزتی تہِ چھِ میانے دربار۔ رب فرماوان، وتعز من تشاء وتذل من تشاء۔ یہِ عزت کٔمِس اَتھِ اوس؟ یہِ اوس اللہ تعالیٰ ہَس اَتھِ۔ مگر رب فرماوان، ییٚتہِ مےٚ اَتھِ عزت چھُ، تَتہِ چھُ میٲنسٕے دستِ قدرتس اندر بیٛاکھ چیٖز، یَتھ ناو چھُ بے عزتی۔ ربا اَسہِ دِ نجات، ربا ونن والٮ۪ن نجات، ربا بوزن والٮ۪ن نجات۔ یہِ بے عزتی کِتھ پٲٹھۍ سپدِ مسلمانو؟ ییٚلہِ نہٕ أسۍ بنو خرچاون وٲلۍ، ییٚلہِ نہٕ أسۍ بنو رب سٕنٛدِ دربار خرچاون وٲلۍ۔ رب فرماوان، ؤریا اوسوٕ یِوان، تُہنٛدِس مالس اوس ڈوٹھ پٮ۪وان، بیٛاکھ ؤریا اوس یِوان، تُہنٛدِس مالس اوس باغن اندرٕے پرابلم گژھان، مگر وۄنۍ چھُ ؤریا ؤریا گژھان، تۄہہِ چھُ دۄہا دۄہا گُزران۔ اگر نہٕ تُہۍ امہِ سۭتۍ تہِ آیہِ باز، تیٚلہِ دیٖوٕ شیٖن دٲرِتھ۔ یۄس حالت راتھ ٲس، سۄ حالت ہیٚکہِ از تہِ بدلِتھ۔ یِمن کُلٮ۪ن پھٕٹرایوٕ ذاتِ ذوالجلال حضرت اللہ۔ مسلمانو، دلیل کیٛاہ، وجہ کیٛاہ؟ مسلمانو، یہِ کیٛاہ وجہ؟ دپان کٹٲے ٲس کرنے، کُلٮ۪ن اوس پن پٮ۪ٹھٕے، کُلۍ ٲسۍ زیادٕ وٕنکٮ۪ن صحتس اندر۔ رب فرماوان، یہِ چھُنہٕ یہِ وجہ۔ رب فرماوان، یہِ چھَنہٕ یہِ دلیل۔ ربا، یہِ کیٛاہ دلیل؟ رب فرماوان، بہٕ ونہو، یہِ چھِ دلیل یہِ۔ ہرگاہ أمۍ زکوٰۃ آسہِ ہا بنیومُت دِنہٕ وول، خرچاون وول آسہِ ہا بنیومُت، اَتِس مالس کرِ ہے برکت پروردگار، أمۍ سُنٛد مال رچھِ آفات و بلیاتو نِش ذاتِ ذوالجلال حضرت اللہ۔